بیٚیہِ چھُس نیٚچوٗ، بیٚیہِ چھَس خانٛدارِنۍ پانَس سۭتۍ۔ تہٕ وٲنٛسہِ چھُ تقریٖباً یِہوٚے 60 ٹُو 70 أتھۍ درمیانَس چھُ یہِ أمِس عُمر پَنٕنۍ۔ تہٕ أمِس چھُ گژھان اکثر گارٕ رَٹنہِ، تہٕ اکثر چھُ یہِ گارٕ وارٕ رَٹان۔ تہٕ أمِس سۭتۍ سَپدیو اَکہِ ساتہٕ واقعہ اَکھ۔ أمِس ووٚن خانٛدارنہِ گَرِ، دوٚپنَس، "ہو، ژےٚ گوٚو سٮ۪ٹھاہ، سٮ۪ٹھاہ کال گوٚو ژےٚ یِمَن گارَن گژھنَسٕے۔ مےٚ تہِ اوس آز دِل وَنان، مےٚ دوٚپ، کینٛہہ گُرنا وُرنا اَنٮ۪کھ اورٕ اَمہِ جنٛگلہٕ منٛز۔ آز گٔے دوٚیِم شُرۍ تہِ کھیٚیہِ ہِنی، تہٕ وۄنۍ تہِ چھُ کمزور گوٚمُت، برونٛٹھ کُن تہِ کَتہِ گژھٮ۪کھ؟" کوٚرُس أمۍ خانٛدارنہِ کٔشِش زبردست۔ أمۍ دوٚپ، دوٚپنَس، "اَوا، مےٚ باسان، صُبحن گژھٕ بہٕ۔" تہٕ وۄنۍ یُتھُے صُبح پَتہٕ ووٚتھ یہِ سُلہٕ کاک، تہٕ أمۍ کٔر تیٲری ویٲری تہٕ دیُتُس أمۍ خانٛدارنہِ وۄنۍ چایا کَپا وایہِ کَپا تہٕ بَتہٕ پھٔلیا تُلِن دَجہِ منٛز سۭتۍ بِچارَن۔ دوٚپنَس، "وۄنۍ ہو سکتا ہے اگر مےٚ کانٛہہ گُرنا وُرنا، کانٛہہ گٲرا وٲرا پھَسے، مےٚ ما لَگی ژیر تہٕ تَتہِ چھُ گُجُر اَکھ تہٕ جنٛگلَس منٛز، یہِ باسان تِم تہِ چھِ، تِمَن چھِ تورٕ چاروٲے واروٲے۔ سُہ چھُ یارٕ اَکھ، سُہ چھُ پۄہلٕے، تٔمِس چھِ یِم تیٖرۍ ویٖرۍ تورٕ تہٕ مےٚ ما اگرے راتھ لٔجی تہٕ بہٕ بیٚہمَے تٔتی۔"